السلام علیکم ورحمۃ اللہ وبرکاتہ۔ مےٚ چھِ وۄمید زِ میٛٲنۍ یوٗٹیوٗب فیملی آسہِ سٲرٕے ٹھیٖک۔ اللہ تعالیٰ تھٲیِن پرٛٮ۪تھ کٲنٛسہِ ٹھیٖک۔ آز بَناو بہٕ اِفتِیارَن خٲطرٕ پنٛنہِ فیملی خٲطرٕ چنہٕ مسال، آنٛگن واڑی چنہٕ مسال، یِتھ پٲٹھۍ آنٛگن واڑی منٛز أسۍ اَنان چھِ۔ تَمہِ خٲطرٕ چھِ مےٚ یِم چنہٕ نِمٕتۍ، یِم ژارٕ بہٕ اَصٕل پٲٹھۍ، ترٛاوٕ بہٕ یَتھ بانَس منٛز۔ یِم چھِ راتَس تھاوان أتھۍ منٛز آبَس منٛز وَزوٕنۍ، تَمہِ پَتہٕ چھِ صُبحَس یِم پاکھ دیُن یا تٔلیُن دیُن، سُہ چھِ پَنٕنۍ مرضی کُس کیٛاہ کَرِ۔ أڑۍ چھِ گۄڈٕ چَنَن پاکھ دِوان، پَتہٕ دِوان تٔلیُن، أڑۍ چھِ گۄڈٕ تٔلیُن دِوان، پَتہٕ دِوان پاکھ، سُہ چھِ ہِشی کَتھا گژھان۔ چَنہٕ گژھِ تیار گژھُن، چَنَس گژھِ لَذت آسُن۔ وۄنۍ ترٛوو مےٚ یِمَن آب، تھوٚو مےٚ ٹھانٛڈ یِمَن پٮ۪ٹھ راتَس۔ تُہۍ وٕچھِو صُبحٲے کۭتیٛاہ چھِ یِم ہَنیمٕتۍ، اَتھ چھُ درٛامُت یہِ کَلَر تہِ۔ یہِ آب شیرٕ بہٕ اَتھ دٔرِتھ، ترٛٲیِتھ شیرٕ بہٕ یہِ آب، اَتھ منٛز ترٛاوٕ بہٕ بدل آب، تُلہٕ بہٕ تٔتھۍ منٛز چھٔلِتھ، ترٛاوٕ بہٕ پرٛیشَر کُکرَس منٛز۔ تَمہِ پَتہٕ دِمہوکھ وِسلہٕ زٕ ترٛےٚ، یِم گژھن پانَے تیار، تَمہِ پَتہٕ چھِ یِم تَلٕنۍ۔ چنہٕ مسال کس کس چھُ پسنٛد، کمنٹس منٛز ؤنۍزیو ضروٗر۔ بیٚیہِ کتہِ پٮ۪ٹھ چھُو تُہۍ میون ویٖڈیو وٕچھان، پننہِ جایہِ ہُنٛد ناو لیکھزیو۔ چینلہِ پٮ۪ٹھ اگر کانٛہہ نوٚو چھُ آمُت، چینل کٔرۍزیو سبسکرایب۔ اگر فیس بُکس پٮ۪ٹھ چھُ وٕچھان، فیس بُک پیج تہِ کٔرۍزیو ضروٗر فالو۔ وۄنۍ ترٛٲے مےٚ چھٔلِتھ یتھ منٛز، اتھ ترٛوو مےٚ آب اوٚڑ کِلوٗ سۭتۍ۔ آب کِلوٗ آسہِ، اوٚڑ کِلوٗ آسہِ، أتھۍ منٛز ترٛاوٕ بہٕ نُن چمچہٕ اکھ زٕ، بیٚیہِ ترٛاوٕ بہٕ لیٚدٕر چمچہٕ اکھ۔ پتہٕ دِمکھ زٕ ترٛےٚ وِسلہٕ، تَمہِ پتہٕ گژھن یِم تیار۔ نُن چمچہٕ زٕ ترٛٲے مےٚ اَتھ منٛز، اَتھ منٛز ترٛاوٕ بہٕ لیٚدٕر چمچہٕ اَکھ۔ وۄنۍ چھِ یہِ اَصٕل پٲٹھۍ مِکس کَرُن، تھاوَس ڈَکَن پٮ۪ٹھ، دِمَس ترٛےٚ یا ژور وِسلہٕ، تَمہِ پَتہٕ گژھِ یہِ تیار۔ زٕ ترٛےٚ وِسلہٕ دِتھ کھُلوو مےٚ پرٛیشرَس ڈَکَن۔ وۄنۍ دِمہٕ بہٕ یِمَن اَتھٕ سۭتۍ نظر، سٔنۍمٕتۍ چھا۔ اگر سٔنۍمٕتۍ آسَن، تیٚلہِ دِمہٕ بہٕ تٔلیُن۔ اگر نہٕ یِم سٔنۍمٕتۍ آسَن کینٛہہ، تیٚلہِ دِمو بیٚیہِ وِسلہٕ اَکھ زٕ۔ ویسے چھِ یِم اَصٕل سٔنۍمٕتۍ، وۄنۍ دِموکھ تٔلیُن۔ یَپٲرۍ کِنۍ لٲج مےٚ کَرٲے، اَتھ منٛز ترٛاوٕ بہٕ تِلہٕ کرٛنٛڈۍ اَکھ زٕ۔ ییٖتیٛاہ چَنہٕ آسَن، تَمہِ حِساب چھُ پَتہٕ اَسہِ پَکُن، تیٖل تہِ چھُ تَمہِ حِساب ترٛاوُن۔ نہ گژھِ زیادٕ تیٖل آسُن، نہ گژھِ کَم آسُن۔ تیٖل یُتھُے گرم گژھِ، اَتھ منٛز ترٛاوٕ بہٕ گَنٛڈٕ اَکھ ژٔٹِتھ۔ گَنٛڈٕ گژھِ اَصٕل فرٛاے، تَمہِ پَتہٕ چھِ یِم چَنہٕ ترٛاوٕنۍ اَتھ منٛز۔ یہِ چھِ واریاہ ایٖزی ریسِپی۔ اَمہِ ریسِپی خٲطرٕ کٔرۍزیو تُہۍ پَنٕنۍ گَرِ ضروٗر ٹرٛاے۔ اَسہِ چھِ گژھان خۄش آنٛگن واڑی چَنہٕ کھیٚنۍ، اس لیے چَنہٕ یِن خۄشکہِ گَرِ بَنٲے، ٹٮ۪نشَن روٚستُے۔ پننہِ فیملی تہِ دِتۍ کھٮ۪نَس، پانہٕ تہِ کھے۔ وۄنۍ گوٚو اَصٕل پٲٹھۍ گَنٛڈٕ آیہِ فرٛاے، اَصٕل پٲٹھۍ گٔے گَنٛڈٕ فرٛاے۔ اَتھ منٛز ترٛاوٕ بہٕ یِم سٲری چَنہٕ، یِمَن پاکھ چھُ مےٚ دِتھ تھوٚومُت۔ پَتہٕ چھُ یِمَن اَصٕل پٲٹھۍ تٔلیُن دیُن۔ وۄنۍ چھِ 8-10 مِنٹَن خٲطرٕ چَنَن تٔلیُن دیُن۔ تَمہِ پَتہٕ چھِ مصالہٕ ترٛاوُن اَتھ منٛز۔ اَتھ منٛز ترٛاوٕ بہٕ لیٚدرِ چمچہٕ اوٚڑ، بیٚیہِ ترٛاوٕ بہٕ مرژٕوانٛگَن چمچہٕ اَکھ اَتھ منٛز، زیادٕ ترٛاوَس نہٕ کینٛہہ۔ پَتہٕ چھِ 10-20 مِنٹَن خٲطرٕ بیٚیہِ تٔلیُن دیُن، یوٚتام یِم مۄٹَن۔ یِمَن گژھِ موٚٹ رَس گژھُن، پَتہٕ چھِ اَتھ منٛز رَس چونٛچہٕ اَکھ زٕ ترٛاوٕنۍ، دِنۍ لَگٮ۪کھ پَتہٕ پاکھ۔ وۄنۍ ترٛوو مےٚ مصالہٕ ہنا تہِ اَتھ منٛز، بیٚیہِ دِمو یِمَن تٔلیُن اَصٕل پٲٹھۍ۔ اَصٕل پٲٹھۍ چھُ یِمَن تٔلیُن دیُن، یوٗتاہ یِمَن تٔلیُن لَگہِ، تیوٗتاہ آسَن یِم ٹیسٹی۔ تُہۍ چھِو ہٮ۪کان وٕچھِتھ۔ وۄنۍ ترٛوو مےٚ اَتھ نُن چمچہٕ اَکھ، نوٗن باسیو مےٚ تھوڑا بہت کَم اَتھ۔ بیٚیہِ چھُ یِمَن اَصٕل پٲٹھۍ تٔلیُن دیُن۔ یوٗتاہ یِم تھوڑا خۄشِک گژھن، تَمہِ پَتہٕ چھُ یِمَن رَس ترٛاوُن منٛز۔ زیادٕ رَس تہِ چھُنہٕ منٛز ترٛاوُن کینٛہہ۔ اگر چَنہٕ تھوڑا دٔرۍ آسَن، تیٚلہِ ہٮ۪کو أسۍ رَس، مطلب، اوٚڑ کِلوٗ کھنٛڈ ترٛٲوِتھ اَتھ منٛز۔ اگر چَنہٕ اَصٕل ٲسۍ سٔنۍمٕتۍ، تیٚلہِ چھِ ترٛاوُن رَس چونٛچہِ کھنٛڈ کَمی، یَتھ منٛز تھوڑا بہت یِمَن پاکھ لَگہِ۔ وۄنۍ ترٛوو مےٚ اَتھ منٛز أدرَک پیسٹ اوٚڑ چمچہٕ، بیٚیہِ چھِ یِمَن تٔلیُن دیُن 10-15 مِنٹَن خٲطرٕ۔ یِم چَنہٕ چھِ لَگان زیادٕ پَہنَس ژۄچَن سۭتۍ مَزٕ کھٮ۪نَس۔ اِنشاء اللہ کھٮ۪مو أسۍ اِفتِیار یِم ژۄچَن سۭتۍ۔ تُہۍ تہِ کٔرۍزیو اَمہِ ریسِپی خٲطرٕ گَرِ ٹرٛاے، پَتہٕ کھیٚزیو ژۄچَن سۭتۍ، پَتہٕ وٕچھزیو یہِ ریسِپی کۭژاہ ٹیسٹی چھِ آسان، اَتھ کوٗتاہ مَزٕ چھِ لَگان۔ وۄنۍ لٔگۍ یِم خۄشِک گژھنہِ، اَتھ منٛز ترٛاوٕ بہٕ رَس چونٛچہِ کھنٛڈ، رَس اَکھ زٕ چونٛچہِ ترٛاوٕ بہٕ اَتھ منٛز، یَتھ منٛز بہٕ مصالہٕ تہِ ترٛاوٕ اَتھ۔ زیادٕ رَس چھِنہٕ ترٛاوُن کینٛہہ۔ یِم گژھن مُٹی روزٕنۍ، یِمَن گژھِ نہٕ رَس روزُن منٛزٕ کِہیٖنۍ۔ کیٛازِ اَسہِ چھِ یہِ ژۄچَن سۭتۍ آسان کھیوٚن۔ ژۄچَن سۭتۍ چھَنہٕ رٔسِل چیٖز لَگان کینٛہہ، یوٗت چیٖز خۄشِک آسہِ، کانٛہہ تہِ ریسِپی خۄشِک آسہِ، سۄ چھِ ژۄچَن سۭتۍ لَگان، تَتھ چھِ واریاہ اَصٕل مَزٕ لَگان۔ وۄنۍ ترٛوو مےٚ اَتھ منٛز رَسہٕ پاو کھنٛڈ کَمی۔ وۄنۍ ترٛوو مےٚ اَتھ منٛز بٲدیان چمچہٕ اَکھ۔ مصالہٕ تہِ ترٛاوٕ نہٕ بہٕ اَتھ زیادٕ کِہیٖنۍ۔ بیٚیہِ ترٛوو مےٚ اَتھ منٛز چِکَن مصالہ اوٚڑ چمچہٕ، بیٚیہِ سبزی مصالہ اوٚڑ چمچہٕ۔ بیٚیہِ ترٛاوٕ بہٕ اَتھ منٛز خۄشِک میتھِ چمچہٕ اَکھ۔ بیٚیہِ چھِ یہِ مِکس کَرُن، پَتہٕ چھِ اَتھ ٹھانٛڈ تھاوُن پٮ۪ٹھ۔ توٚتام چھِ اَتھ پاکھ دیُن، یوٚتام یہِ خۄشِک گژھِ۔ اَتھ منٛز گژھِ نہٕ رَس روزُن کِہیٖنۍ۔ وۄنۍ تھوٚو مےٚ اَتھ ٹھانٛڈ پٮ۪ٹھ 10-15 مِنٹَن خٲطرٕ، ییٖتِس ٹایمَس اَتھ رَس ژَمہِ، یہِ گژھِ خۄشِک۔ وۄنۍ وول مےٚ یہِ بۄن اَمہِ پٮ۪ٹھ، ماشاء اللہ، تُہۍ چھِو ہٮ۪کان وٕچھِتھ چَنہٕ کۭتیٛاہ خۄشِک گٔے، یِمَن کوٗتاہ اَصٕل ٹیسٹ آسہِ۔ اِنشاء اللہ سُہ لَگہِ اِفتِیارَن بیٚیہِ پَتہ کوٗتاہ اَصٕل ٹیسٹ آسہِ یِمَن، ییٚلہِ أسۍ اِفتِیارَن یِم ژۄچَن سۭتۍ کھٮ۪مو۔ ژوٚٹ تہِ چھِ مےٚ بَنٲومٕژ، سُہ تہِ ہاومو تۄہہِ بہٕ وٕنۍ۔ ژۄچہِ تہِ تھایہِ مےٚ بَنٲیِتھ، چَنہٕ تہِ کٔرۍ مےٚ تیار۔ وۄنۍ چھِ اِنشاء اللہ ترٛاوٕ بہٕ پلیٹَس منٛز یِم، باقیَن پلیٹَن منٛز تہِ ترٛاوو یِم۔ وۄنۍ چھِ اِفتِیارَس 5 مِنَٹ، 5-6 مِنَٹ چھِ، اِنشاء اللہ کھٮ۪مو أسۍ اِفتِیارَن۔ یہِ ریسِپی چھِ واریاہ ایٖزی، بیٚیہِ چھِ ٹیسٹی۔ اگر تۄہہِ أزیُک ویٖڈیو پَسنٛد اوس، چَنَل کٔرۍزیو سَبسکرایب، بیٚیہِ دیٖزیو پَنُن فیٖڈبیک۔ اگر تُہۍ فیس بُکَس پٮ۪ٹھ چھِو میون ویٖڈیو وٕچھان، فیس بُک پیج تہِ کٔرۍزیو ضروٗر فالو۔ ماشاء اللہ، واریاہ اَصٕل چَنہٕ گٔے، یِم چھِ اَصٕل سٔنۍمٕتۍ تہِ۔ رَس تہِ چھُنہٕ یِمَن کِہیٖنۍ، یِم چھِ اَصٕل مۄٹیمٕتۍ۔ مےٚ چھِ اُمید تۄہہِ آسیو أزیُک ویٖڈیو پَسنٛد آمُت۔ اگر پَسنٛد آسیو آمُت، چَنَل ٲسۍزیو کَران سَبسکرایب، بیٚیہِ ٲسۍزیو کَران ویٖڈیو لایِک۔ ماشاء اللہ، ژۄچہِ تہِ چھِ مےٚ تھایمَژ بَنٲیِتھ۔ وۄنۍ کَرو أسۍ اِفتِیارَس اِنتظار۔